معصوم۔ کوٚرُکھ تلاش، گۄڈٕ رٔٹہَس آبٕچ آش، یُتھ مرنس معصوم۔ ڈاکٹر کوٗفیو دعوت مظلومِ کربلاہس۔ دپان گۄڈٕ رچکھ، گۄڈٕ کوٚرُکھ آب ضایع۔ اوس امام حسینس مہمان پننہِ ترٛیش، گۄڈٕ کٔرٕکھ ترٛیش بنٛد۔ دپان ییٚلہِ آب روٚٹُکھ، کیٛاہ کران امام حسین، اَڑٕ کھوٗر امام حسین ماگام۔ دپان امام حسین معصوم ٲسۍ أچھ ہن پھِران۔ ترٛیشہِ دامے ژھانٛڈان۔ مظلوٗمن برٛونٛہہ منٛگنٮ۪ن شام۔ امام حسین معصوم ٲسۍ، آرٕ ورژٕ أچھ ہن پھِران۔ ترٛیشہِ دامے ژھانٛڈان۔ امام حسین خانہٕ مٲلۍ، مگر یہِ کُس امام حسین اوس؟ یُس عرشس اوس پوشوار کنہِ سوزان۔ دپان بوے بو، اکھ اکھ نٔر تُلِو یَلہٕ کران وَنان۔ دپان بوے بو، یُس امام حسین۔ آے موے وو، یُس نازنین۔ یہِ اوس عرشُک پوشوار۔ یہِ اوس عرشس، مگر أمِس کیٛاہ لوٚگ در سرایہِ کربلا؟ وۄنۍ یہِ نا بیٛاکھ اکھ نٔر تُلو۔ آے موے بو، یُس امام حسین۔ مُبارکس تل۔ دوٚپنس، ؤنِو، بہٕ اوسُس نا ہٮ۪کان؟ دوٚپنس، نہ، سُہ رفتار اوس نہٕ مظلوٗمِ کربلا۔ سُہ رفتار اوس نہٕ مظلوٗمِ کربلاہس۔ اگر تٔمِس رفتار آسہِ ہا، دَپان، یہِ کَرِ ہا بیٚیہِ گُفتار مےٚ سۭتۍ۔ مگر رفتار اوس، مگر یہِ اوسُم زبانہِ سۭتۍ اِشارٕ کران، مےٚ دِ تہٕ تھٲیِو۔ مگر کیٛاہ در سرائے کربلا کہِ اِمام حُسینَس۔ دَپان، مایہِ گوٚو تٔتھۍ سر ژوٚٹُکھ، نٲیزَس ووٚتُکھ تٔتھۍ سر ژوٚٹُکھ۔ نِشان کُن گوٚو آسمان۔ نِشان۔ دَپان ذٲکِر، یہِ سر اوس، أمۍ کٔر مےٚ خۄداوند کریٖمَس سۭتۍ کَتھ۔ یِہوٚے سر چھُ وٕنکٮ۪س تہٕ سرے سر۔ آے خۄدایا۔ دَپان، مےٚ کَرن وَنو، تٔتھۍ سر ژوٚٹ۔ ییٚلہِ شام کُن پیوٚو آسمانَے، صاحبِ قرآن وَنان، اِمام حُسین سر اوس کران سجدٕ۔ مگر ییٚمہِ ساتہٕ أزی کٔرِتھ، سر لٔگِکھ نٲظرَن، مگر وۄنۍ گوٚو ناو سر بوٚنُکھ، سر کٔرِکھ نٲظرَن علیہ السلام۔ دَپان، قٲفلہٕ اوس مظلوٗمِ کربلا سُنٛد، سردار جناب زینب کبریٰ تہٕ بیمارِ کربلا۔ گۄڈٕ روٚنُے ننہٕ وورُے بیمارِ کربلا۔ پکان اتھ سیٖرِ شامس۔ دپان، مگر قٲفلہٕ اوس رز کرن لۄکٹٮ۪ن بڑٮ۪ن اکھ ترٛٲوِتھ۔ دپان، اگر تھوٚد وۄتھِ ہا بوٚڑ، لۄکُٹ اوس معصوم گژھان ہمیشہ۔ دپان، کیٛاہ بیمارِ کربلا ٲسۍ؟ ہُم ٲسۍ گُرٮ۪ن پٮ۪ٹھ، أمِس ٲسۍ برونٛٹھ برونٛٹھ پَکناوان۔ خاکہ بہٕ وَنہٕ ہا، خاک ؤلِتھ وَنہٕ ہا۔ کیٛاہ اوس بیمارِ کربلا سپدان؟ دَپان، مٲلۍ گوٚو، اگر کانٛہہ بٮ۪مار چھُ یا بٮ۪مار دار چھُ، یہِ سارنٕے منٛز أسۍ کران یاد بٮ۪مارِ کربلاہَس۔ آے مٲلۍ گوٚو، تس سٕنٛدِس بٮ۪مارس۔ مگر جناب زینب کبریٰ چھِنا اَمہِ کاروانٕکۍ سردار۔ ییٚلہِ جناب زینب کبریٰ وٕچھان بیمارِ کربلا سُنٛد ظُلُم، پتھر پٮ۪وان، تٲجیہ نہٕ لایان۔ مگر جناب زینب کبریٰ کیٛاہ کران؟ دپان، پننِس بٲوِس یِوان فریاد۔ سُہ حال وٕچھتہٕ دی فریاد، سانہِ بادشاہ بابو۔ چھُے کورٮ۪ن دورِ دورِ پھِروان، آز چانٮ۪ن کورٮ۪ن چھِکھ پھِروان کوچُک تہٕ بازار۔ وَنے کیٛاہ بابو، مٲرِتھ امام حسین کربلا، بنیو چون آز حالا۔ بابو، ییٚلہِ ذوالجناح قتل گاہ منٛز رتہٕ بُتھ بٔرِتھ پھیٖرِتھ تَمہِ ساتہٕ سَپٕدۍ برپا قیامت۔ مگر ییٚمہِ ساتہٕ دٲیرٕ گوٚمُت اَتھ ذوالجناحس، یِم جناب زینب کبریٰ وٕچھان، یِم لۄکٕٹۍ لۄکٕٹۍ بچہٕ آے یِمو کُن دٲرِتھ بٔرِتھ۔ أمِس وٕچھُکھ زیٖر ڈوٚلمُت، أمِس وٕچھُکھ خوٗن پشپان۔ مگر کیٛاہ چھِس وَنان؟ یِم معصوٗم کیٛاہ وَنان أمِس بُڈٕ؟ دوٚپہَس بُڈو، اَسہِ بابٕنۍ خبراوان تہٕ گُریو، چھُے سوالہِ خۄدا، وَن تہٕ کَتہِ پیوٚو عالمُک اِمامے، باب سون عالمُک۔ آے گُریو، وَن تہٕ کَتہِ پیوٚو باب سون عالمُک۔ آے گُریو، کیٛاہ سُہ چون مگر کیٛاہ اوس شہادت کَرُن وۄستاد کانٛہہ گُریا؟ دَپان گوٚو یِمو، دوٚپہَس گُریو، بابہٕ سٲنِس پۄنٛچھِ۔ وۄنۍ وورُتھ۔ میون جوٲنی تۄہہِ قۄربان۔ اکھ بہٕ جوانٕے زِندٕ اوسُس نا۔ أمِس اوس نا لگان اِمام حُسینَس سیٖنَس پٮ۪ٹھ حضرت سکیٖنہ۔ لال ماجہِ روٚٹُن ذوالجناح، کیٛاہ چھَس وَنان؟ اے شہادت چھِ کورِ مٲلۍ، روزِ اَکھ کورِ مولا یہِ سادٕ۔ کیٛاہ چھَس وَنان حضرت سکیٖنہ؟ دوٚپنَس گُریو، بابن میٲنۍ ما کیٛاہ وَنَے گُریو؟ باب میون ییٚمہِ۔ معصوم ٲسۍ نہ مایل کران، معصوم ٲسۍ نہ۔